ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نٔیمہِ جمٲژ ہٕنٛدۍ طلبہ و طالبات یِم مےٚ مُخٲطِب چھِ، بہٕ چھُس تِمَن یہِ گُزٲرِش کران کہِ تِم کَڑَن پنٛنِس یِم کٲشِر کِتاب چھِ نٔیمہِ جمٲژ خٲطرٕ، تِم کَڑَن تَمیُک صفحہ نمبر 31، تہٕ یَتھ پٮ۪ٹھ چھُ اَسہِ اَکھ سبق اَکھ، یَتھ ناو چھُ شاہ اسرار الدین رحمۃ اللہ علیہ۔ دَپان، کٔشیٖرِ ہِنٛدِ جنوٗب مشرقَس منٛز چھِ، کٔشیٖرِ ہِنٛدِس جنوٗب مشرقَس منٛز چھِ اَکھ خوٗبصوٗرت تہٕ روح پرور علاقہٕ، یَتھ کشتوار ناو چھُ۔ اَمِکۍ سرحد چھِ چمبا تہٕ لداخَس سۭتۍ رَلان۔ یہِ علاقہٕ چھُنہٕ صرف پننہِ فطری مٲرۍ مَن تہٕ جغرافیٲیی اعتبارٕ کٔشیٖرِ ہِنٛدِ وادی ہیوٗ، بلکہِ چھِ ثقافتی تہٕ سیٲسی معاملن منٛز تہِ اَتھ پتہٕ وتہٕ کٔشیٖرِ سۭتۍ تعلقات روٗدۍمٕتۍ۔ کٔشیٖرِ ہٕنٛدِس عظیٖم روحٲنی پیشوا شیخ العالم رحمۃ اللہ علیہ ہٕنٛدۍ جد ٲسۍ کشتوار پٮ۪ٹھ کٔشیٖرِ آمٕتۍ تہٕ تِہُنٛد اکھ ناماوار خلیفہٕ حضرت زین الدین رشی رحمۃ اللہ علیہ تہِ ٲسۍ اَتی زامٕتۍ۔ توٲریٖخَس منٛز چھِ تِژھ واریاہ مثال میلان، ییٚلہِ کانٛہہ نتہٕ کانٛہہ سیٲسی وقتہِ یِنَس پٮ۪ٹھ کٲشرٮ۪و بادشاہو کٔشیٖرِ پٮ۪ٹھ ژٔلِتھ کشتوارَس منٛز، یِتھ کٔنۍ کشتوار کیو کٔشیٖرِ منٛز پناہ چھُ نیومُت۔ دۄن علاقن ہٕنٛدٮ۪ن شٲہی خاندانن تہٕ عام لوٗکن تہِ ٲس پانہٕ ؤنۍ رِشتہٕ۔ دَپان، کٔشیٖرِ جنوٗب مشرقَس منٛز چھُ اکھ خوٗبصوٗرت تہٕ روح پرور علاقہٕ، یَتھ کشتوار ناو چھُ۔ اَمیُک سرحد چھُ ہورٕ اَکہِ طرفہٕ چمبا سۭتۍ رَلان، بیٚکہِ طرفہٕ لداخَس سۭتۍ رَلان۔ یہِ نہ سا چھِنہٕ پننہِ فطری مٲرۍ مٔنٛدۍ حِساب، خوٗبصوٗرتی حِساب، یا جغرافی اعتبار کٔشیٖرِ ہیوٗ، بلکہِ چھِ اَتھ ثقافتی تہٕ سیٲسی معاملن منٛز واریاہ پَتہٕ کالہٕ پٮ۪ٹھ کٔشیٖرِ سۭتۍ تعلقات روٗدۍمٕتۍ۔ کٔشیٖرِ ہٕنٛدۍ یِم عظیٖم روحٲنی پیشوا، یَتھ أسۍ ناو اوس شیخ العالم رحمۃ اللہ علیہ، یِہِنٛدۍ جد تہِ ٲسۍ کشتوار پٮ۪ٹھَے کٔشیٖرِ آمٕتۍ۔ دَپان، تِہُنٛدُے اکھ ناماوار خلیفہٕ حضرت زین الدین رشی تہِ ٲسۍ أتی کشتوارسٕے منٛز زامٕتۍ۔ دَپان، توٲریٖخَس منٛز چھِ یہِ وٕچھنہٕ آمُت، تِژھ واریاہ مثال میلان کہِ ییٚلہِ تہِ زانٛہہ کانٛہہ تہِ سیٲسی معاملہٕ گٔے، کانٛہہ تہِ سیٲسی وۄگُو ہیوٗ لوٚگ، یہِ وۄگڈُلُن یَتھ أسۍ وَنان چھِ، یُتھُے ہسا یہِ کٔرِکھ کٲشرٮ۪و بادشاہو، ییٚلہِ باسے خطرٕ ییٚتہِ، یِم ٲسۍ کشتوار گژھان۔ ییٚلہِ کشتوار کُن خطرٕ اوس باسان، تِم ٲسۍ کٔشیٖرِ یِوان۔ دۄن علاقَن ہٕنٛدۍ شٲہی خاندان چھِ پَتہٕ وَتہٕ پٮ۪ٹھ واریاہ تعلقات روٗدۍمٕتۍ۔ کٔشیٖرِ منٛز ییٚمہِ آیہِ امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ تہٕ تِہنٛدِس فرزند سید میر محمد ہمدانی رحمۃ اللہ علیہ تہٕ تِہنٛدِس سٲتھین ہٕنٛزو کوٗششو کِنۍ اسلامُک نوٗر پھٔہلیو، تقریباً تَمی انداز سپُد کشتوارس منٛز تہٕ فرید الدین تہٕ تِہنٛدِس فرزند سید اسرار الدین صٲبنیو کوٗششو کِنۍ لُکن ہٕنٛدۍ دِل تہٕ ذہن اسلام کہِ گاشہِ سۭتۍ منور۔ یعنی یُس کٲم اسلام پھٔہلاونس منٛز امیر کبیر میر سید ہمدانی تہٕ تِہنٛدۍ فرزند میر سید محمد ہمدانیَن کٔشیٖرِ منٛز انجام دِژ، سُے کٲم دِژ کشتوارس منٛز شاہ فرید الدین تہٕ تِہنٛدۍ فرزند شاہ اسرار الدین صٲبن۔ یِمو تہِ پھٔہلووُکھ اسلامُک نوٗر اَتہِ۔ کشتوارس منٛز چھِ یِمن بُزرگن ہٕنٛدۍ زیارت گاہ پٔتمیو 350 ؤرِیو پٮ۪ٹھٕ لُکن ہٕنٛدِ باپتھ روحٲنی فٲض پرٛاونُک مرکز۔ یعنی پٔتمیو 350 ؤرِیو پٮ۪ٹھ چھِ لُکھ یِہنٛدٮ۪ن آستانن پٮ۪ٹھ گژھان، اَتہِ چھِ یِم فٲض برکت حٲصِل کران۔ اور شاہ اسرار الدین صٲبنہِ زیارت گاہ چھِ کشتوار کِس چوگان ناوٕ کِس مشہوٗر مٲدانَس منٛز جنوٗب مغرب۔ أنٛدۍ تہٕ أنٛدۍ پٔکۍ گامَن تہِ چھِ سرٮ۪ن ہٕنٛدۍ لُکھ تہِ چھِ اَتھ بۄنہٕ آستان وَنان۔ اور یُس أمِس مزار چھُ کشتوار کِس چوگان ناوٕ کِس مشہوٗر مٲدانَس منٛز جنوٗب مغرب اَنٛد تہٕ أنٛدۍ پٔکۍ گامَن ہٕنٛدۍ لُکھ چھِ اَتھ آستانَس بۄنہٕ آستان وَنان۔ سید فریدیٖن صٲبنِس روضس چھِ لُکھ ہیٚرِ آستان وَنان۔ یہِ چھُ کشتوار سرِ منٛز باغ۔ دَپان، یُس ہسا یہِ سید فریدیٖن صٲبُن آستان چھُ، اَتھ چھِ ہیٚرِ آستان وَنان، تہٕ شاہ اسرار صٲبنِس آستانَس چھِ بۄنہٕ آستان وَنان۔ اور سید اسرار الدین صٲب چھِ لُکَن منٛز شاہ اسرار ناوٕ سۭتۍ تہِ مشہوٗر، تہٕ یِتھ کٔنۍ چھُ عام لُکھ یِہنٛدِس بابہٕ صٲبُن ناو شاہ صٲب یا شاہ فریدیٖن صٲب تہِ وَنان۔ دَپان، اسرار صٲب ہسا چھُ لُکَن منٛز اسرار الدین ناوٕ سۭتۍ تہِ مشہوٗر، یوت ییٚمِس بابہٕ صٲب اوس، تَس چھِ أسۍ شاہ صٲب تہِ أسۍ وَنان اَتہِ، اور فریدیٖن صٲب ناو تہِ چھِ اَتہِ وَنان۔ یِہُنٛد سلسلہ نسب چھُ حضرت شیخ عبدالقادر جیلانی سۭتۍ رَلان۔ یِہُنٛد یہِ سلسلہ نسب ییٚلہِ وٕچھان چھِ، اور یہِ ہسا چھُ رَلان کَس سۭتۍ؟ شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ۔ عام لُکن منٛز چھُ دستگیٖر صٲب ناو ویوٚد تہٕ سید اسرار الدین صٲب وٲلد سید محمد فرید الدین آے پیغمبر اسلام حضرت محمد صلی اللہ علیہ وسلم صٲبنِس باطنی حُکمس پٮ۪ٹھ 1666 عیسوی منٛز بغداد پٮ۪ٹھ کشتواڑ۔ دَپان شیخ عبدالقادر جیلانی، ییٚمِس أسۍ دستگیٖر صٲب چھِ وَنان، دَپان یِہِنٛدِس سلسلہٕ نسبہٕ سۭتۍ چھُ یِہُنٛد یہِ سلسلہٕ نسب رَلان۔ دَپان یُس ہسا یِہُنٛد یُس مول سید اسرار الدین صٲبٕنۍ وٲلد یِم فرید الدین صٲب آے، یِم ہسا آے غٲبی پیغام آے یِم، باطنی پیغام آے یِمَن حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم اور 1666 عیسوی پٮ۪ٹھ آے یِم بغداد پٮ۪ٹھ کشتواڑ۔ یہِ اوس سُہ دور ییٚلہِ اَتِکۍ حُکمران عٲش عشرتَس کُن لٔگۍمٕتۍ ٲسۍ۔ یہِ سُہ دور اوس، حُکمرانَس عٲش عشرتَس کُن لٔگۍمٕتۍ ٲسۍ اور عام لُکھ ٲسۍ پریشان، عام لُکھ ٲسۍ پریشان گژھان۔ علاقہٕ اوس ہۄکھَے تہٕ قحط نال وولمُت۔ ییٚلہِ حُکمران عٲش عشرتَس کٲم ہٮ۪ن، ییٚلہِ حُکمران عٲش عشرتَس آسَن لٔگۍمٕتۍ، عام لُکھ چھِ آسان پریشان اور علاقَس اوس قحطن نال وولمُت، علاقَس اوس ہۄکھَے نال وولمُت، رَڈ اوس۔ کینٛہہ لُکھ ٲسۍ آدم ماز کھٮ۪نَس پٮ۪ٹھ تہِ وٲتۍمٕتۍ۔ کینٛہہ لُکھ ٲسۍ آدم ماز کھٮ۪نَس پٮ۪ٹھ تہِ وٲتۍمٕتۍ۔ تُہۍ کٔرِو پانَے انداز کہِ کۭژاہ پریشٲنی ٲس۔ دَپان کینٛژھو زَنانو ٲسۍ لۄکٕٹۍ لُکہٕ ہٕنٛدۍ شُرۍ مٲرِتھ کھٮ۪مٕتۍ۔ دَپان کینٛژھا زَنانہٕ آسہٕ تِمہٕ، یِم لُکہٕ ہٕنٛدۍ شُرٮ۪ن ماران ٲسۍ تہٕ کھٮ۪وان ٲسۍ۔ شاید اوس اَمی وجہ کِنۍ کشتوار چٮ۪ن کینٛژَن زَنانَن ڈٲن وَننہٕ یِوان۔ تَوَے چھِ وَنان، ہے کشتوارٕچ ڈٲن ہسا، ہے کشتوارَس منٛز ہسا چھِ ڈٲن آسان۔ تَوَے اَمی موٗجوٗب اوس یِمَن کشتوار چھِ یِوان ماننہٕ کہِ یِم ہسا چھِ کشتوار چہِ ڈٲنہِ، یِم ہسا چھِ لُکَن ہٕنٛدٮ۪ن شُرٮ۪ن کھٮ۪وان، کیٛازِ یوٗتاہ اوس تَتہِ قحط ووتمُت۔ ییٚمہِ حالاتو کِنۍ اوس وۄنۍ اَتیُک حُکمران جے سِنٛگھ تہِ پریشان تہٕ تَس ٲسۍ کرٛیٹھ تہٕ کۄڈر دٲدۍ تہِ پیٚمٕتۍ۔ دَپان جے سِنٛگھ اوس بَڑٕ زبردست پریشان، أمِس ٲسۍ کرٛیٹھ کۄڈر دٲدۍ ٲسۍ أمِس اللہ تعالیٰ ہَن شیٖرمٕتۍ۔ یہِ اوس بَڑٕ زبردست پریشان اور اَمہِ سۭتۍ چھِ اَسہِ سبق میلان کہِ یُس حُکمران پنٛنِس رعایَس پٮ۪ٹھ اَصٕل پٲٹھۍ تِہٕنٛز یِم ہسا یِم معاملات آسَن، ہیٚکہِ نہٕ اَصٕل پٲٹھۍ تِمَن پٮ۪ٹھ وترِتھ کینٛہہ اور اللہ تعالیٰ چھُ تٔمِس مُختٔلِف اِمتِحانَن منٛز پَتہٕ ترٛاوان، اللہ تعالیٰ چھُ تٔمِس مُختٔلِف دٲدۍ پَتہٕ ترٛاوان۔ اور یُس تہِ حُکمران آسہِ، یوٗتاہ سُہ لُکَن سۭتۍ ٹھیٖک پَکان چھُ اور تیوٗتاہ چھُ اللہ تعالیٰ تٔمِس خۄش گژھان۔ کیٛازِ خۄداے چھُ وَنان، حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم فرمان چھُ، اگر تُہۍ یَژھان چھُو، خۄدا صٲب چھُ وَنان، اگر تُہۍ یَژھان چھُو مےٚ سۭتۍ کٔرِو محبت، تیٚلہِ کٔرِو میٛانٮ۪ن بنٛدَن سۭتۍ محبت۔ چاہے سُہ ہیوٚنٛد آسہِ ہا، چاہے سُہ مُسلمان آسہِ ہا، چاہے سُہ سِکھ آسہِ ہا، چاہے سُہ عیٖسٲے آسہِ ہا، سُہ کُس آسہِ، مگر یہِ چھُ اللہ تعالیٰ سُنٛد بنٛدٕ۔ پَتہٕ یہِ مُسلمان چھا نہٕ چھا، أمِس سۭتۍ کٔرِو اَصٕل سلوٗک، یِتھ پٲٹھۍ رسوٗلِ پاک صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ فتح مکہ کوٚر، تَمہِ ساتہٕ وٕچھِو اِسلام کیٛاہ چھُ وَنان۔ یِمو لُکو أمۍ سٕنٛدِس پیٚترٕ سُنٛد کرٛٮ۪ہن ماز تہِ اوسُکھ ژوٚپمُت، تٔمِس تہِ کوٚرُکھ معاف، ساروِیَن کوٚرُکھ معاف۔ اور تَوَے چھُ اگر کانٛہہ وٕنکیٚنَس ناو ہٮ۪وان چھِ، چھٔلِتھ تہٕ چھٔکِتھ، ٹاٹھٕ یار سان، محبتہٕ سان، تیٚلہِ ہٮ۪وان چھِ حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ یِہوٚے حُکُم چھُ اَسہِ دِوان۔ اَسہِ تہِ پَزِ کوٗشِش کَرٕنۍ کہِ باقیَن لُکَن سۭتۍ گژھو جان ورتاوٕنۍ۔ باقٕے وَسَلام۔